روٗد چھِ اَصٕل پٮ۪وان۔ یَپٲرۍ کِنۍ دوٚپ گَرِکیو، نیٚبرٕ کِنۍ اَن ژٕ نیٖل مَرژٕوانٛگَن زٕ ترٛےٚ۔ وۄنۍ تھٲیِم نیٖل مَرژٕوانٛگَن کِچنَس منٛز تہٕ شیرو بَتہٕ کھٮ۪تھ۔ آز چھِ مےٚ ٹھوٗل تہٕ ٹماٹر رَنٕنۍ۔ گۄڈٕ شیرو یِم ٹھوٗل فرٛاے کٔرِتھ۔ پۄپرَن گژھِ گۄڈٕ آبَس منٛز بۄہ دیُن، تَمہِ پَتہٕ گژھن رَننہٕ یِنۍ، کیٛازِ وارِ منٛز چھِ دَوا چھَکان، بیٚیہِ چھِ آسان کھاد چھٔچمٕژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز پیوٚو واریاہ کٲلۍ روٗد، روٗد اوس دَوا تہِ، ہر کانٛہہ اوس روٗد ژھانٛڈان۔ سٲنِس ایریاہَس تہِ پیوٚو روٗد، مگر اَصٕل پیوٚو، زیادٕ تیز پیوٚو نہٕ کینٛہہ، کٔمی کٔمی پیوٚو، مگر پیوٚو اَصٕل۔ آز چھِ گَرِکٮ۪ن خٲطرٕ کینٛہہ بَناوُن۔ ییٚلہِ نیٚبٕرۍ کِنۍ ٹھنٛڈی چھِ آسان، گَرِکۍ چھِ وَنان پَتہٕ کینٛہہ بَنٲیِو گرم گرم۔ وۄنۍ ٲسۍ یَپٲرۍ کِنۍ گَرِ سویابیٖن فِلحال أنِتھ۔ یِمو دوٚپ، اَسہِ دِ ژٕ یِمَے روسٹ کٔرِتھ۔ وۄنۍ ترٛوو مےٚ یِمَن نوٗن تہِ منٛز، یِم چھِ اَصٕل پٲٹھۍ تَلٕنۍ۔ تَلُن چھُنہٕ ویسے کینٛہہ تہٕ بٔزٕنۍ چھِ، تہٕ تَمہِ پَتہٕ چھِ یِمَن مَزٕ لَگان کھٮ۪نَس۔ وۄنۍ مۄکلٲے مےٚ یِم سویابیٖن تہِ اَصٕل پٲٹھۍ بٔزِتھ، یِمَن آو کَلَر تہِ اَصٕل تہٕ نوٗن تہِ ترٛوو مےٚ یِمَن۔ وۄنۍ بیٖٹھٕس بہٕ نیٚبٕرۍ کِنۍ وَرَنڈاہَس پٮ۪ٹھ، کھٮ۪مو پھلہنا پھلہنا، بیٚیہِ وٕچھو روٗدَس تہِ تَماش۔ وۄنۍ چھِ مےٚ رَننَے، مےٚ دوٚپ گۄڈٕ کھٮ۪مو سویابیٖن تہٕ تَمہِ پَتہٕ شیرو رٔنِتھ۔ وۄنۍ چھِ نیٚبٕرۍ کِنۍ اَصٕل روٗد پٮ۪وان، گَرِکیو دوٚپُکھ، آز رَن ژٕ ٹماٹر تہٕ ٹھوٗل۔ وۄنۍ ترٛٲے مےٚ یَتھ مُنجہِ ٲلَس منٛز یَپٲرۍ کِنۍ ٹھوٗل پانٛژھ سَتھ سِوٕنۍ۔ یِم چھِ پننہِ وارِ ہِنٛدۍ ٹماٹر، پنجٲبۍ ٹماٹر، یِمَے چھِ اَصٕل پٲٹھۍ چھَلٕنۍ چھۄکٕنۍ، شیرو نِکرِتھ، پَتہٕ شیرو رٔنِتھ۔ ٹماٹر ریسِپی کَس کَس چھُو پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، تہِ تہِ ٲسۍزیو وَنان۔ وۄنۍ تُلو گۄڈٕ یِم چھٔلِتھ۔ ٹماٹر مۄکلٲے مےٚ چھٔلِتھ، وۄنۍ چھِ یِمَن زٕ زٕ پیٖس کَرٕنۍ تہٕ شیرٕنۍ چھِ نِکرِتھ، کَڑوکھ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ ٹماٹر ٹھوٗل چھِ واریاہ پَسنٛد آسان ہر کٲنٛسہِ، اَسہِ تہِ چھِ ساروِیَن پَسنٛد۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک کَران، شِیر ٲسۍزیو پننہِ فیملی سۭتۍ کَران، پننہِ فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز ٲسۍزیو پننہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ بیٚیہِ ؤنۍزیو کمنٹ باکسَس منٛز پننہِ جایہِ ہُنٛد ناو ضروٗر، کَتہِ کوٗتاہ روٗد پیوٚو، نۄقصان ما گوٚو روٗدٕ سۭتۍ، کیٛازِ واریاہَن جایَن گوٚو روٗدٕ سۭتۍ نۄقصان۔ پنٕنۍ پنٕنۍ راے ؤنۍزیو کمنٹ باکسَس منٛز ضروٗر، بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان۔ وۄنۍ مۄکلٲے مےٚ ٹماٹر تہِ نِکرٲیِتھ، یِم تھٲے مےٚ یَتھ پلیٹَس منٛز۔ یِمَن کٔرۍ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس، یِم کَڑنَم گرٛینٛڈرَس کہِ یِمَن دِمہٕ بہٕ اَصٕل پٲٹھۍ گَس۔ وۄنۍ تھوٚو مےٚ یِمَن ٹھانٛڈ پٮ۪ٹھ، یَپٲرۍ کِنۍ چھُ مےٚ گَنٛڈٕ اوٚڑ نِکرومُت، بیٚیہِ چھِ نیٖل مَرژٕوانٛگَن جورا، یِم أنۍ مےٚ نیٚبرٕ کَنہِ وارِ منٛز۔ نیٚبرٕ کَنہِ چھِنہٕ اَسہِ وٲر کینٛہہ تہٕ اَپٲرۍ چھِ لٔگۍمٕتۍ اَسہِ نیٖل مَرژٕوانٛگَن تہٕ شِملہ مَرژٕوانٛگَن۔ سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، ییٚلہِ بہٕ رٔنِتھ مۄکلاو، پَتہٕ اَنہٕ بہٕ نیٚبرٕ کِنۍ بَتَس خٲطرٕ تہِ نیٖل مَرژٕوانٛگَن زٕ ترٛےٚ۔ لیٚجہِ منٛز تھوٚو مےٚ یَپٲرۍ کِنۍ تیٖل لٲگِتھ، ٹھوٗل تہِ گٔے اَصٕل پٲٹھۍ بویِل، وۄنۍ چھِ یِم فرٛاے کَرٕنۍ۔ ٹھوٗل تھٲو مےٚ فرٛاے کٔرِتھ سایڈَس کُن، یَتھ منٛز ترٛوو مےٚ اوٚڑ تیٖل، اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ، بیٚیہِ ترٛٲے مےٚ نیٖل مَرژٕوانٛگَن، یوٚتام تیٖل اَصٕل پٲٹھۍ گرم گژھِ، بیٚیہِ گَنٛڈٕ گژھِ اَصٕل پٲٹھۍ فرٛاے۔ تَمہِ پَتہٕ چھِ اَتھ منٛز یِم ٹماٹر ترٛاوٕنۍ۔ ٹماٹر تہٕ ٹھوٗل تھٲے مےٚ سایڈَس کُن رٔنِتھ۔ یَپٲرۍ کِنۍ ٲس مٔمی اَمِژ کالَے وارِ منٛز پۄپرِ، یِم چھِ پننہِ وارِ ہٕنٛز پۄپرِ، کیٛازِ وارِ منٛز چھِ دَوا چھَکان، بیٚیہِ چھِ کھاد واد چھَکان سبزی، اس لیے گژھِ کوٗشِش کَرٕنۍ پننہِ وارِ منٛز یا مارکیٹٕچ سبزی ٲسِو اَنان، پَتہٕ ٲسِو سُہ بویِل کَران گۄڈٕ آبَس منٛز، پَتہٕ ٲسِو سُہ تٔلنِس پٮ۪ٹھ ترٛاوان، کِتھ پٲٹھۍ کیٛاہ ٲسِو پَتہٕ رَنان، مگر گۄڈٕ گژھِ بویِل کَرٕنۍ۔ اَتھ چھِ یہِ کھاد نیران یا بیٚیہِ چھِ دَوا أسۍ چھَکان سبزی، سُہ چھُ اَتھ سٲرٕے نیران اَتھ آبَس منٛز نٮ۪بَر۔ گۄڈٕ گژھِ ضروٗری بویِل کَرٕنۍ۔ یِتھَے پٲٹھۍ کَرِ مےٚ یِم پۄپرِ تہِ بویِل، وۄنۍ شیرٕ بہٕ یِم رٔنِتھ، تَمہِ پَتہٕ چھُ بَتہٕ تہِ کھیوٚن۔ وۄنۍ تھوٚو مےٚ سٲرٕے سبزی سایڈَس کُن رٔنِتھ۔ آز روٚن مےٚ ٹھوٗل تہٕ بیٚیہِ رٔنۍ مےٚ ٹماٹر، بیٚیہِ رٔنۍ مےٚ پۄپرِ۔ تہٕ وۄنۍ درٛایَس بہٕ نٮ۪بَر کُن آنٛگنَس منٛز۔ تُہۍ وٕچھِو روٗد کوٗتاہ چھُ پٮ۪وان، ماشاء اللہ روٗد چھُ اَصٕل پٮ۪وان۔ وۄنۍ دوٚپ بہٕ گَرِکیو، وۄنۍ اَن ژٕ وارِ منٛز۔ وٲر چھِنہٕ اَسہِ ییٚتہِ کینٛہہ ویسے، یہِ چھِ اَسہِ أنٛدۍ أنٛدۍ لَگٲمٕتۍ، اِلٲرنَس أنٛدۍ أنٛدۍ چھِ لَگٲمٕتۍ مَرژٕوانٛگَن کُلۍ زٕ ترٛےٚ، کٲشِرۍ مَرژٕوانٛگَن کُلۍ زٕ ترٛےٚ، بیٚیہِ مَرٕژ ژَرِ تہٕ بیٚیہِ چھِ لَگٲمٕتۍ شِملہ مَرژٕوانٛگَن، بیٚیہِ چھِ یَپٲرۍ کِنۍ پوشہٕ کُلۍ تہِ، سورُے کینٛہہ چھِ ییٚتی۔ وۄنۍ دوٚپ بہٕ گَرِکیو، وۄنۍ اَن ژٕ مَرژٕوانٛگَن زٕ ژور أتی، تازٕ تازٕ مَرژٕوانٛگَن، یورٕ چھِ روٗد تہِ پٮ۪وان تہٕ بَتہٕ کھٮ۪مو۔ وۄنۍ نِمہٕ بہٕ مَرژٕوانٛگَن جورا یَپٲرۍ، یِم چھِ مَرٕژ ژَرِ تہٕ بیٚیہِ چھِ شِملہ مَرژٕوانٛگَن، یِم چھِ کٲشِرۍ مَرژٕوانٛگَن۔ مےٚ باسان مَرٕژ ژَرے نِمو، أتۍ کھٮ۪مو بَتَس سۭتۍ، یِمَن چھُ واریاہ ٹیسٹ لَگان بَتَس سۭتۍ کھٮ۪نَس۔ یورٕ چھِ آز ٹھنٛڈی تہِ، موسم چھُ واریاہ اَصٕل۔ شُکُر خۄدایَس کُن، روٗد ٲسۍ سٲری ژھانٛڈان تہٕ روٗد تہِ پیوٚو، مگر یورٕ گوٚو نہٕ نۄقصان کینٛہہ۔ وۄنۍ کَڑٕ بہٕ گۄڈٕ مَرژٕوانٛگَن زٕ ترٛےٚ، اَژٕ بہٕ اَندَر، کھٮ۪مو بَتہٕ، تَمہِ پَتہٕ چھِ چاے واے تہِ بَناوٕنۍ۔ یورٕ چھِ وَچہِ زٕ ترٛےٚ تہِ اَنِمَژٕ وارِ منٛز۔ أتی چھِ آز روٗد پٮ۪وان، أتی چھِ آز تاپھ کَران۔ وۄنۍ کٔڑۍ مےٚ یَپٲرۍ کِنۍ یِم مَرژٕوانٛگَن پانٛژھ شےٚ، یِم ژانو اَندَر، کھٮ۪مو گۄڈٕ بَتہٕ۔ تَمہِ پَتہٕ چھِ چاے تہِ بَناوٕنۍ، وَچہِ زٕ ترٛےٚ تہِ چھِ فرٛاے کَرٕنۍ، بَزنہِ چھِ۔ ماشاء اللہ، تُہۍ وٕچھِو پوش کۭتیٛاہ اَصٕل چھِ۔ یِم چھِ مےٚ پوش أنۍمٕتۍ مارکیٹَس منٛز، مطلب، یِم کُلۍ چھِ مےٚ مارکیٹَس منٛز أنۍمٕتۍ۔ یِمَن چھِ واریاہ اَصٕل پوش نیران۔ زیادٕ تہِ چھِنہٕ کینٛہہ تہٕ شُکُر خۄدایَس کُن، ییٖژاہ ہنا تہِ چھِ۔ روٗد چھُ اَصٕل پٮ۪وان۔ ییٚمہِ سایڈٕ تہِ چھِ اَسہِ گملَن منٛز پوش۔ یُس یَتھ وایٹَس منٛز چھُ یہِ پوشہٕ کُل، یہِ چھُ دۄہَس روزان یَلہٕ، راتَس چھُ یہِ بنٛد گژھان یِم پوش، صُبحٲے چھُ پَتہٕ بیٚیہِ گژھان یَلہٕ۔ وۄنۍ اَژٕ بہٕ اَندَر کِچنَس منٛز، تھاوٕ بہٕ یِم مَرژٕوانٛگَن زٕ ترٛےٚ أنٛدرٕ کَنۍ، کَرو سبزی وبزی گرم، شیرو بَتہٕ کھٮ۪تھ، تَمہِ پَتہٕ چھِ باقی کٲم تہِ۔ بَتہٕ مۄکلوو اَسہِ کھٮ۪تھ، یَپٲرۍ کِنۍ چھِ یِم وَچہِ زٕ ترٛےٚ تہِ اَنِمَژٕ وارِ منٛز، یِم شیرو گۄڈٕ بٕزِتھ۔ وۄنۍ مۄکلایہِ مےٚ یَپٲرۍ کِنۍ وَچہِ زٕ ترٛےٚ تہِ بٕزِتھ، نُن چاے تہِ بَنٲو مےٚ، وۄنۍ چٮ۪مو نُن چاے تہِ۔ اوٚتامَتھ اوس روٗد پٮ۪وان، وٕنکیٚنَس چھِ تاپھ۔ جوٗن جُلایَس منٛز چھِ یی آسان، أتی روٗد أتی تاپھ، پَیی چھَنہٕ لَگان روٗد چھا پیوٚمُت نہ چھا پیوٚمُت، یُتھ چھُ پَتہٕ تیز تاپھ کَران۔ یِم آسہٕ پنٛنہِ وارِ منٛز یِم وَچہِ زٕ ترٛےٚ، مٔمی اَنہِ یِم، دوٚپُن شیر یِم بٕزِتھ۔ وۄنۍ مۄکلایہِ مےٚ یِم تہِ بٕزِتھ، وۄنۍ چٮ۪مو نُن چاے۔ بہٕ چھَس نہٕ ویسے چاے چٮ۪وان کینٛہہ، مےٚ چھَنہٕ چاے پَسنٛد کینٛہہ، مگر وَچَن سۭتۍ چھَس بہٕ تھوڑا بہت چاے چٮ۪وان۔ وۄنۍ رٔٹ مےٚ تہِ أڑ ؤٹ، أڑ أڑ دِژٕکھ ساروِیَن، کیٛازِ یِم آسہٕ کَمی، وارِ منٛز آسہٕ نہٕ وٕنہِ اَصٕل پٲٹھۍ وَچہِ پَپیمژٕ کینٛہہ۔ پھٔلۍ چھِنہٕ یِمَن اَصٕل پٲٹھۍ گٔمٕتۍ کینٛہہ، زٕ ژور وَچہِ آسہٕ اَصٕل گٔمژٕ، یِم آے۔ دوٚپُکھ، کھیٚیِو أڑ أڑ سٲری، وٕچھِو سٲری ٹیسٹ، بیٚیہِ چھِ نٔیِس نٔیِس چیٖزَس لَگان ساروِیَن مَزٕ۔ اِسلیے کھٮ۪مو أڑ أڑ، مۄکلاوو چاے چٮ۪تھ، تَمہِ پَتہٕ چھِ باقی کٲم تہِ۔